پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھِ تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ، اصل پٲٹھۍ۔ تہٕ آز یُس زن ویڈیو لیکچر مےٚ تُہنٛدِ باپتھ اوٚنمُت چھُ، اتھ پٮ۪ٹھ کرو أسۍ کتھ، مگر گۄڈٕنیتھ چھُس بہٕ تۄہہِ سارنٕے گُزٲرِش کران زِ چینل کٔرِو سبسکرایب، سۭتۍ کٔرِو لایک تہِ، بیٚیہِ کٔرِو شیئر تہِ، یُتھ باقین تام تہِ واتہِ۔ وۄنۍ ہرگاہ تُہۍ یِنہٕ والہِ ویڈیو تہِ گۄڈٕنیتھٕے شیٚش چھِو یژھان بوزٕنۍ، تہٕ تَمہِ باپتھ پزِ تۄہہِ گھنٹی دباوٕنۍ۔ تہٕ آز یُس زن سون عنوان چھُ، یہِ چھِ أکِس مشہوٗر شٲعرٕ سٕنٛز اکھ نظم اکھ، مگر گۄڈٕ کرو أسۍ أمِس شٲعرس مُتعلق کتھ۔ چوٗنٛکہِ تۄہہِ گژھِ پَے آسٕنۍ زِ کٔشیٖرِ منٛز یُس زن نوِ شٲعری ہٕنٛز بُنیاد پیٚیہِ، یُس زن کٔشیٖرِ منٛز نوِ شٲعری ہُنٛد دٔسِلاب گٔے، تتھ منٛز ٲسۍ کینٛہہ تِم شٲعر یِمو زن پنُن زبردست ناو گامہٕ شہر مشہوٗر کرنوو پننہِ شٲعری سۭتۍ۔ اتھ منٛز اوس گۄڈٕنیُک ناو دیٖنا ناتھ نٲدِم اوس اتھ منٛز، اتھ منٛز اوس پیٖرزادہ غلام احمد مہجوٗر، مگر بیٛاکھ اکھ شٲعرا اوس یُس زن سٮ۪ٹھٕے مشہوٗر شٲعر اوس، تٔمِس اوس ناو عبدالاحد آزاد۔ عبدالاحد ڈار اوس أمِس اصلی ناو تہٕ عبدالاحد آزاد اوس أمِس تخلص۔ یہِ زاو رانگر بڈگامہِ۔ تٲریٖخ اوس 1903۔ 1903 منٛز زاو یہِ رانگر بڈگامہِ۔ رانگر چھُ اکھ علاقہٕ اکھ یُس زن ژوڈر تحصیٖلس منٛز یِوان چھُ تہٕ یہِ چھُ ضلعہٕ بڈگوم۔ بڈگٲمۍ ضلعہٕ کِس ژوڈر تحصیٖلس منٛز چھُ اکھ گام اکھ یِوان یتھ رانگر چھُ ناو۔ تتی زاو عبدالاحد آزاد 1903 عیسوی۔ تہٕ أمِس کٔر نہٕ موتن یاوری کینٛہہ۔ یہِ گُزریو جلدی 1948 عیسویَسٕے منٛز۔ نتہٕ یُس زن أمۍ سٕنٛز شٲعری چھِ، أمۍ سٕنٛز فِکر چھِ، تَمہِ تلہٕ چھِ ییٚمہِ کتھِ ہُنٛد پوٗرٕ باس میلان زِ یہِ اوس اکھ بوٚڑ تہٕ تھوٚد شٲعر، اکھ انقلٲبی شٲعر، اکھ ریولوشنری پویٹ اکھ۔ تہٕ یہِ چھُ مشہوٗر شٲعر تہٕ ادبی مورخ۔ گۄڈٕنیتھ چھِ پَے زِ شٲعر اوس یہِ، یہِ اوس شٲعری کران، مگر اتھ سۭتۍ سۭتۍ چھِ ادبی مورخ، یعنی أمۍ چھِ لٹریچر، یُس زن کٲشِر زبٲنۍ ہُنٛد یُس زن ادب چھُ، تَمِچ ہسٹری لیٖچھمٕژ۔ وننُک مقصد چھُ میون یہِ زِ یُس زن عبدالاحد آزاد صٲب اوس، أمۍ لیٖچھ اکھ کِتاب اکھ، کشمیری زبان اور شاعری۔ تتھ منٛز کٔر أمۍ کٲشرٮ۪ن کینٛہن مشہوٗر شٲعرن مُتعلق کتھ۔ تہٕ یہِ کِتاب گٔے سٮ۪ٹھاہ مشہوٗر۔ مگر امہِ زبٲنۍ ہُنٛد یُس زن زبان ٲس، یعنی لینگویج اوس، میڈیم اوس، سُہ اوس اردو۔ تِکیازِ تَمہِ وقتہٕ اوس نہٕ، اکھ اوس نہٕ لیکھنہٕ یِوان کٲشُر عام طور کینٛہہ، تہٕ بیٚیہِ اوس یہِ یژھان زِ یہِ ہسا گژھِ عام، تَتھ زمانَس منٛز اردو زیادٕ پَران لوٗکھ، یہِ اوس یژھان زِ عام لوٗکَن تام گژھِ یہِ کَتھ واتٕنۍ۔ تِم چھِ نَوِ دورٕکۍ کٲشِر ادبٕکیو بٲنی کارو۔ تٔمۍ ووٚن زِ نٔو شٲعری شروٗع گٔے، یُس زَن نوٚو اکھ ایرا گوٚو سٹارٹ، یَتھ منٛز دیٖنا ناتھ نٲدِم، مہجوٗر اوس، تَتھ منٛز اوس باضٲبطہٕ پٲٹھۍ عبدالاحد آزاد تہِ۔ تِہنٛزِ شٲعری منٛز چھِ انقلاب آفرینی تہٕ نعمان پروری۔ مےٚ ووٚن گۄڈٕنیتھٕے، یہِ اوس ریولوشنری پویٹ، یہِ اوس جوانن سۭتۍ زیادٕ مُخٲطِب گژھان۔ أمۍ سٕنٛز مشہوٗر نظم دٔریاو، یُس زَن چھِ أسۍ وٕچھان، اگر عبدالاحد آزاد دٔریاوٕے یٲژ نظم لیکھِ ہا، سُہ آسہِ ہا توتہِ تیوٗتاہ مشہوٗر، یوٗتاہ وٕنکیٚس چھُ۔ تِکیازِ تَتھ نظمہِ منٛز چھُ تیُتھ اکھ تٲثیٖر اکھ، یُس نہٕ بیٚیہِ کُنہِ شٲعری منٛز لبنہٕ چھُ یِوان کینٛہہ۔ یِوان چھُم زندگی ہُنٛد سوز سفرن منزلن اندر۔ یہِ چھُ وَنان زِ نوجوان ہسا گژھِ دٔریاوٕکۍ پٲٹھۍ آسُن۔ گوٚو، أمۍ سٕنٛز شٲعری منٛز چھِ انقلاب آفرینی تہٕ رومان پروری تہِ، یعنی اَتھ منٛز چھِ باضٲبطہٕ پٲٹھۍ أمۍ چھِ نیچرل پویٹری تہِ کٔرمٕژ تہٕ بیٚیہِ یُس زَن کلاسِکل شٲعری چھِ، تَمیُک تہِ چھُ أمۍ خیال تھوٚومُت۔ تِمو لیوٗکھ گۄڈٕنِچ لٹہِ اردو زبٲنۍ منٛز کٲشِر شٲعری ہُنٛد تواریٖخ، یَتھ زَن کشمیری زبان اور شاعری ناو چھُ، تہٕ یُس ریاستی کلچر اکیڈمی ہُنٛد اہتمام ترٛٮ۪ن جلدن منٛز شایع کرنہٕ سپُدمُت چھُ۔ ٹھیٖک چھا؟ تہٕ کلچر اکیڈمی کوٚر یہِ باضٲبطہٕ پٲٹھۍ پبلش ترٛٮ۪ن جلدن منٛز، یعنی ترٛٮ۪ن والیوٗمن منٛز، ترٛٮ۪ن کِتابن منٛز۔ تہٕ اَتھ اوس ناو کشمیری زبان اور شاعری۔ کِتاب پزِ پرٛٮ۪تھ أکِس پرٕنۍ۔ تہٕ وۄنۍ زَن أزِچ یُس زَن نظم اَسہِ أمۍ سٕنٛز پرٕنۍ چھِ، اَتھ چھُ ناو اِنسانَس کُن۔ اِنسانَس کُن نظم یُس زَن چھِ، اَتھ چھِ دراصل عنوان آسمانٕکۍ تارک وَنان اِنسانَس۔ تہٕ یَتھ کِتابہِ منٛز چھُ اَتھ عنوان دِتھ اِنسانَس کُن۔ تہٕ اَتھ منٛز چھِ ہاوان زِ اِنسان سُنٛد یُس زَن وقار اوس، یُس زَن مرتبہٕ اوس، سُہ کوٗتاہ تھوٚد تہٕ بوٚڑ اوس۔ تہٕ اَتھ منٛز چھِ یِم زَن سمٲجی قدرٕ چھِ سانہِ، یِم زَن ہیوٗمَن ویلیوٗز چھِ اِنسانَس، تہٕ اَتھ چھِ پوٗرٕ پٲٹھۍ پامٲلی گژھان۔ تہٕ اَسہِ چھِ ژینوَن یژھان دیُن عبدالاحد آزاد ییٚمہِ نظمہِ ذٔریعہٕ، آسمانٕکۍ تارک وَنان اِنسانَس۔ تھٲیتو نظر، گۄڈٕنیُک شعر چھُ، ژٕ اوسُکھ گاٹہٕ جارُک نوٗر، ژےٚ لوگُتھ نار اِنسانو۔ شٲعر عبدالاحد آزاد چھِ أمِس عام کٲشرِس دِوان کرٛیکھ دِوان، آلو چھُس کران۔ یہِ چھُنہٕ ضروٗری أمِس کٲشرِسٕے یوت، یہِ چھُ عام اِنسانَس وَنان۔ کیٛاہ چھِ وَنان؟ ژٕ اوسُکھ گاٹہٕ جارُک، گاٹہٕ جار گٔے عقل، دانش مندی، عقل مندی۔ ژٕ اوسُکھ اکھ مثال اکھ اللہ تعالیٰ ہن پٲدٕ کوٚرمُت۔ گاٹہٕ جارُک نوٗر اوسُکھ ژٕ، ژےٚ لوگُتھ نار اِنسانو۔ مگر ژٕ بنیوکھ کیٛاہ؟ نوٗرس اپوزِٹ، ژٕ بنیوکھ نار۔ اے اِنسان، اللہ تعالیٰ ہن کریونکھ ژٕ کَمہِ خٲطرٕ پٲدٕ؟ ژٕ بنیونکھ تِم گاٹہٕ جارٕچ اکھ مثال اکھ، عقل مندی تہٕ دانش مندی ہُنٛد اکھ مثال اکھ۔ ژٕ کریونکھ تِم اشرف المخلوقات پٲدٕ، مگر ژٕ بنیوکھ نار۔ ژٕ اوسُکھ نوٗر، ژٕ بنیوکھ نار۔ کٔرٕتھ اِنسٲنیت بدنام، ہا بے عار اِنسان۔ تہٕ یُس اِنسٲنیت ژےٚ نِش توقع ٲس، سُہ کٔرٕتھ ژےٚ بدنام۔ ژےٚ آیہِ نہٕ عار تہِ کِہیٖنۍ، ژےٚ سوٗنٛچُتھ نہٕ یہِ بہٕ چھُس اِنسان، مےٚ نِش کٕم کٕم چیٖز، کٕم کٕم وُمید چھِ وابستہٕ لوٗکَن، مےٚ نِش گژھِ اِنسٲنیتُک تقاضہٕ آسُن، مگر ژےٚ منٛز نہ روٗز نہٕ اِنسٲنیت کِہیٖنۍ۔ چھُنہ الطاف حسین حالی اردو زبٲنۍ ہُنٛد اکھ مشہوٗر شٲعر وَنان، "درد دل کے واسطے پیدا کیا انسان کو، ورنہ اطاعت کے لیے کچھ کم نہ تھے کروٹیاں۔" اللہ تعالیٰ ہن ٲسۍ لَچھِ بٔدۍ تہٕ کَرورٕ بٔدۍ لاتعداد فرشتہٕ کٔرمٕتۍ پٲدٕ، یِم زَن عبادتہٕ خٲطرٕ ٲسۍ۔ اِنسان آیو اِنسٲنیت خٲطرٕ پٲدٕ کرنہٕ، مگر أمِس اِنسانَس آو نہٕ عار کینٛہہ، أمۍ کٔر یہِ اِنسٲنیت بدنام۔ محبت بٲگراوُن کیُتھ کریو نہ قۄدرتن پیدا، ژےٚ لوگُتھ دیٖن و ایٖمانس کرُن باپار اِنسانو۔ اے اِنسان، اللہ تعالیٰ ہن کریونکھ ژٕ کَمہِ خٲطرٕ پٲدٕ؟ محبت بٲگراونہٕ خٲطرٕ، لول بٲگراونہٕ خٲطرٕ، سمژار تہٕ مِلژار بٲگراونہٕ خٲطرٕ، بٲیِس بکار یِنہٕ خٲطرٕ۔ مگر ژٕ کیٛاہ لوگُتھ؟ ژےٚ لوگُتھ دیٖن و ایٖمانس کرُن باپار اِنسانو۔ یُس زن ژےٚ دیٖن پنُن ایٖمان اوسُے، ژےٚ کوٚرُتھ اتھ باپار، ژےٚ روٗدُے خیالٕے، اگر ژٕ پننِس پانس مُسلمان ونان چھُکھ، مگر ژٕ وٕچھ ژٕ کٕم کار چھُکھ کران۔ یُس یہِ ایٖمان چھُ، یہِ روٗد نہٕ ژےٚ منٛز کینٛہہ، ژٕ بنیوکھ بے ایٖمان۔ ژےٚ لوگُتھ دیٖنس باپار کرُن۔ ژٕ بنیوکھ اکھ بزنس مین، ییٚمہِ ساتن ژےٚ بزنس مین روٗزِتھ یہِ یادٕے روٗدُے زِ مےٚ چھُ ایٖمان تہِ، بہٕ چھُس کُنہِ چیٖزس، کُنہِ مذہبس پٲروی کران، مےٚ چھُ کانٛہہ مذہب، کانٛہہ دیٖن تہِ۔ ژےٚ کوٚرُتھ اتھ پننِس ایٖمانس تہِ باپار، ژےٚ کوٚرُتھ اتھ پننِس دیٖنس تہِ باپار۔ تھیونَے قۄدرتن پننٮ۪ن خزانن ٹھان مٕژرٲوِتھ، ژےٚ اوسُے بٲگرٲوِتھ کھیوٚن، بنیوکھ شاہمار اِنسانو۔ اے اِنسانا، اللہ تعالیٰ ہن تھیونَے پننٮ۪ن خزانن ٹھان مٕژرٲوِتھ۔ تٔمۍ کوٚر نہٕ چانہِ باپتھ کانٛہہ تہِ خزانہٕ بنٛد، بلکہِ زٔمیٖنس پٮ۪ٹھ یِم تہِ ژےٚ سۄلبہٕ سۄلبہٕ مُختٔلِف چیٖز پٲدٕ چھِ گژھان، یِم خزانہٕ ترٛایے تٔمۍ چانہِ باپتھ یَلہٕ۔ دوٚپُن، کھےٚ، کیٛاہ گژھی ژےٚ؟ مُختٔلِف خزانہٕ ترٛایے نَے یَلہٕ۔ مگر ژےٚ کیٛاہ لوگُتھ؟ وۄنۍ اوسُے ژےٚ خۄدایَن ووٚنمُت زِ پانہٕ تہِ کھےٚ تہٕ پَنُن بوے تہِ کھیٛاناوُن۔ مگر ژےٚ لوگُتھ کیٛاہ؟ ژےٚ لوگُتھ شاہمار۔ ژٕ بیوٗٹھُکھ اَتھ پٮ۪ٹھ۔ ژےٚ دوٚپُتھ، نہ، مےٚ برٛونٛہہ کُن گژھِ نہٕ وۄنۍ یُن۔ ژےٚ اوسُے بٲگرٲوِتھ کھیوٚن، بنیوکھ شاہمار اِنسانو۔ ژےٚ اوسُے پانہٕ تہِ کھیوٚن تہٕ پَنُن بوے تہِ کھیٛاناوُن۔ مگر ژٕ بیوٗٹھُکھ اَتھ پٮ۪ٹھ تہٕ لوگُتھ کیٛاہ کَرُن؟ شاہمار۔ شاہمار یُس زَن چھُ، وَننہٕ چھُ یِوان زِ شاہمار چھُ بیٚہوان دولتَس وولتَس پٮ۪ٹھ رٲچھ۔ تِتھَے پٲٹھۍ بیوٗٹھ یہِ تہِ، أمۍ دیُت نہٕ اَتہِ نزدیٖک یِنہٕ کٲنٛسے۔ أمِس آیہِ ہوٗنۍ سٕنٛز خصلت۔ ییٚمہِ ساتہٕ ہوٗن مٕکرِس چھُنہ بیٚہوان پٮ۪ٹھ، پَتہٕ ییٚمہِ ساتہٕ سُہ کھٮ۪وان چھُ، سُہ چھُنہٕ بیٚیِس ہوٗنٮ۪ن دِوان برٛونٛہہ کُن، یُتھُے تِم یِوان چھِ، سُہ چھُ تٔمِس وَو وَو کَران، یعنی نزدیٖک مہ سا یِیِو کِہیٖنۍ۔ مگر أمِس اِنسانَس گژھِ ہا کاوٕ سٕنٛز خصلت آسٕنۍ۔ کاو ییٚمہِ ساتہٕ کُنہِ جایہِ موٚکُر وٕچھان چھُ، سُہ ییٚمہِ ساتہٕ کھٮ۪وان چھُ، پَتہٕ چھُ ٹاو ٹاو کَران، پنٛنٮ۪ن باقیَن کاوَن آلو کَران، "ؤلِو مےٚ ہا لوٚب شُکار، أسۍ ہا کھٮ۪مو یِکوَٹَن۔" یہِ گژھِ ہا بٲگرٲوِتھ کھیوٚن، مگر یہِ بَنیو شاہمار۔ شاہمار چھِ وَنان، دَپان یُس سُہ سَرُپھ چھُ آسان، 40 ؤرۍ بعد سا چھُ سُہ شاہمار بَنان، یہِ چھُ ٲسہٕ کِنۍ نار تہِ چھَکان۔ یہِ چھُ اَکھ خیٲلی اَکھ کریکٹر، اَکھ کِردار اَکھ۔ تہٕ شاہمار چھُ یِوان وَننہٕ، یہِ ہسا چھُ دولتَس پٮ۪ٹھ بیٚہوان۔ یِتھَے پٲٹھۍ بیوٗٹھ اِنسان اَتھ یِمَن نعمژَن پٮ۪ٹھ، أمۍ کھیوٚو پانہٕ، دوٚپُن، "میں خوش، میرا گھر خوش، دنیا کو مارو گولی۔" أمۍ سوٗنٛچ نہٕ باقیَن ہُنٛد۔ دیُتُے برٛم پننٮ۪وٕے کارو، دِوان چھُ قٕسمتٕکۍ بارو، تران چھُکھ پرٛانٮ۪وٕے تارو، لٔگی کتہِ تار اِنسانو۔ اَمہِ پتہٕ چھِ شٲعر أمِس اِنسانَس وَنان، أمِس تارکَس زٮ۪و دِتھ وَنناوان کیٛاہ؟ دیُتُے برٛم، برٛم مطلب گوٚو دھوکہٕ، پننٮ۪وٕے کارو، ژےٚ دیُتُے دھوکہٕ کٕمو؟ پننٮ۪وٕے کارو، دِوان چھُ قٕسمتٕکۍ بارو۔ یعنی ژٕ چھُکھ پانہٕ تِم کار کران، پتہٕ چھُکھ وَنان، مےٚ ہسا چھُ یہِ بیڈ لک، مےٚ چھِ یہِ قٕسمتٕے خراب۔ دیُتُے برٛم پننٮ۪وٕے کارو، دِوان چھُ قٕسمتٕکۍ بارو، تران چھُکھ پرٛانٮ۪وٕے تارو، لٔگی کتہِ تار اِنسانو۔ اے اِنسانا، ژےٚ دیُتُے دھوکہٕ پننٮ۪وٕے کارو۔ پتہٕ چھُکھ وَنان، دَپان چھِ، مےٚ ہسا چھُ قٕسمتٕے خراب۔ پتہٕ چھُ قٕسمتٕکۍ بارو آسان دِوان۔ تران چھُکھ پرٛانٮ۪وٕے تارو، لٔگی کتہِ تار اِنسانو۔ اے اِنسان، ژٕ چھُکھ وُنہِ تہِ آرتھوڈاکس سونٛچُک، ژٕ چھُکھ وُنہِ تہِ باوے آدم زمانُک سونٛچان۔ ہاں؟ تہٕ ژےٚ کتہِ لٔگی تار؟ ژےٚ پزی پنُن ماڈٲرٕن بنُن۔ ماڈٲرٕن مطلب گوٚو نہٕ، ماڈٲرٕن گوٚو اکھ بنُن تہٕ ویسٹٲرٕن گوٚو بیٛاکھ بنُن۔ ماڈٲرٕن مطلب گوٚو ییٚمہِ ساتہٕ ژےٚ خیالات نٔے یِنَے، ژٕ اصلس تہٕ خرابس منٛز فرق ہٮ۪ککھ کٔرِتھ۔ وۄنۍ اگر ژٕ تقلیٖد کرکھ باقین چیٖزن، تتھ چھِ ویسٹرنایزیشن ونان۔ ٹھیٖک چھا؟ ماڈٲرٕن مطلب گوٚو ییٚلہِ چٲنۍ سونٛچ بیدار گژھِ، ییٚلہِ ژٕ صحیح سونٛچکھ۔ ٹھیٖک چھا؟ ژٕ چھُکھ مگر وُنہِ تہِ پرٛانوٕے تارو تران، ژٕ چھُکھ نہٕ نوٚو سونٛچان کینٛہہ۔ پتہٕ چھُکھ دِوان پننِس پانس دھوکہٕ، ونان چھُکھ کیٛاہ، مےٚ ہسا چھِ قٕسمتٕے خراب۔ یہِ چھُے ژےٚ برٛم پننہِ جایہِ، یہِ چھُے ژےٚ وہمہٕ پننہِ جایہِ۔ ٹھیٖک چھا؟ دراصل چھِنہٕ کتھ یہِ، ژٕ چھُکھ پانے پرٛانوٕے تارو وُنہِ تران۔ دِوان چھُکھ پننِسٕے باغس ژٕ موٗلن درٛوت پٔترن سگ۔ وٕچھ سا، ییٚتٮ۪تھ چھِ بڑٕ محاورٕ طریٖقس منٛز سمجھومُت۔ اے اِنسان، ژٕ چھُکھ پننِسٕے باغس، یُس ژےٚ باغ بنوومُت چھُے، تَمہِ کٮ۪نٕے باغ کٮ۪ن پوشہٕ کُلٮ۪ن، چھُکھ ژٕ دِوان کیٛاہ؟ تَلہٕ دِوان موٗلَس درٛوت۔ درٛوت مطلب ژٕ چھُکھ ژَٹان یہِ تَلہٕ۔ پٮ۪ٹھٕ چھُکھ یِم زَن اَمِکۍ باقٕے پٔترٕ چھِ، تَتھ چھُکھ ژٕ آب دِوان۔ یعنی ژٕ چھُکھ اَپُز ہمدردی، یہِ گٔے اَپُز ہمدردی۔ موٗلَن درٛوت پٔترَن سَگ گوٚو اَپُز ہمدردی۔ ژٕ چھُکھ پنٛنِس باغَس پانَے موٗلَن درٛوت تہٕ پٔترَن سَگ دِوان، تہٕ یِتھ پٲٹھۍ چھُکھ ژٕ گَرَس پنٛنِس چھُکھ پانَے کَران لوٚرٕ پار۔ لوٚرٕ پار گوٚو تبٲہی۔ گوٚو ژٕ چھُکھ پنٛنِس گَرَس پانَے تبٲہی کَران۔ کِتھ پٲٹھۍ؟ بِلکُل تِتھَے پٲٹھۍ زِ اَکھ کُل چھُ، اَتھ کُلِس چھُکھ ژٕ تَلہٕ گۄڈَس دِوان کیٛاہ؟ گۄڈَس چھِ اَتھ دِوان درٛوت، سُہ دِوان چھِ ژٔٹِتھ، تہٕ پٮ۪ٹھٕ چھِ اَتھ کَران آب۔ اَمہِ سۭتۍ یی نہٕ اَتھ فٲیدٕ کِہیٖنۍ، تِکیٛازِ ژےٚ چھےٚ اَمِچ بیسٕے ختم کٔرمٕژ۔ وٕنکیٚنَس تہِ وٕچھتَن ژٕ عام اِنسان، سُہ چھُ کَران یہِ کیٛاہ؟ سُہ چھُ یِہوٚے موٗلَن درٛوت دِوان تہٕ پٔترَن دِوان سَگ۔ ہاں؟ زبٲنۍ پٮ۪ٹھ وَنان جِگر وَندَے، زُو وَندَے، بَکوَٹ وَندَے، کرٛٮ۪ہن ماز وَندَے، مگر ہُپٲرۍ تٔمِس أنٛدرٕ دِلَس منٛز بَڑل نیت۔ عام چھِ یِوان لَبنہٕ، عام طور پر سٲنِس سماجَس منٛز۔ اَکھ أکۍ سُنٛد چھِ اَسہِ بُغض، اَکھ أکۍ سُنٛد چھِ اَسہِ نفرت، اَکھ أکۍ سُنٛد چھِ اَسہِ حسد۔ اِنسانَس منٛز گژھن نہٕ یِم چیٖز آسٕنۍ کینٛہہ۔ سون قول و فعل گژھِ کُنُے آسُن۔ یہِ أسۍ وَنان آسو، تی گژھو کَرٕنۍ۔ مگر أسۍ چھِ اِنسان بدل۔ أسۍ چھِ موٗلَن دِوان درٛوت تہٕ پٔترَن دِوان سَگ، پٮ۪ٹھٕ ہاو باو کَران بٔلۍ، ژَکہِ نہٕ اَسہِ خصلت آسان بدل۔ یِتھ پٲٹھۍ چھِ أسۍ پنٛنِس باغَس، پنٛنِس گَرَس پانَے کَران لوٚرٕ بار، پانَے کَران پَنُن گَرٕ تباہ و برباد۔ کوٚرُتھ فِتنَن فسادَن ناو دیٖندٲری وطندٲری۔ اے اِنسانا، ژےٚ کوٚرُتھ فِتنَن تہٕ فسادَن ناو۔ یِم زَن نٔے نٔے فِتنہٕ کٔرِتھ ژےٚ، نٔے نٔے ایجنڈا کٔرِتھ ژےٚ تیار، یِمَن چھُکھ ژٕ وَنان، یہِ ہسا چھِ دیٖندٲری، یعنی یہِ ہسا چھُ مذہبٕچ کَتھ کَران، یہِ ہسا چھِ وطندٲری، یہِ ہسا چھِ پیٹراٹِزم، بہٕ ہسا چھُس پَنُن حُب الوطنی ہاوان۔ ہاں، وَنان چھُکھ ژٕ اَتھ، پَتہٕ چھُکھ یِمَن ناو دِوان، یِم ہسا چھِ ایویرنیس پروگرام، بہٕ ہسا چھُس خبردار کَران لُکھ، یہِ چھُے خُمار اِنسان، یہِ چھُے ژےٚ بٔلۍ وَہمہٕ۔ سمجھ آوا؟ ژَکہِ چھِ یِم فِتنہٕ، ژٕ چھُکھ سوشلزم، ہاں، نیشنلزم، مارکسزم، کیپٹلزم، یِم نٔو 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 اِزم کران ایجاد، ہاں؟ پتہٕ ونان، یہِ ہسا چھِ دیٖندٲری، مذہب کِس ناوس پٮ۪ٹھ، ہاں؟ پننہِ قومی محبت کِس ناوس پٮ۪ٹھ۔ ژَکہِ ژےٚ پنُن مفاد آسان اتھ پٔتۍ کِنۍ، ہاں؟ پننہِ مفاد خٲطرٕ چھُکھ ژٕ یِم ناو دِوان، مےٚ ہسا چھُس وطن پرست، مےٚ ہسا چھُ وطنُک محبت، بہٕ ہسا چھُس دیٖندار، بہٕ ہسا چھُس دیٖندٲری ہاوان، مےٚ ہسا چھُ پننہِ مذہبُک محبت۔ مگر ژَکہِ چھُنہٕ سُہ کتھ کہِ یہِ چھُ سورُے فتنہٕ تہٕ فساد۔ سمجھ آوا؟ تہٕ پتہٕ چھُکھ ژٕ اتھ ونان، یہِ ہسا چھِ بیدٲری، مگر یہِ چھُے خُمار ژٕ اِنسان، یہِ چھُے ژےٚ بٔلۍ وہمہٕ پننہِ جایہِ۔ تیُتُے ہٲوِتھ ژےٚ آزادن چھُ کیٛاہ اِنسان سُنٛد آدن؟ اے اِنسان، ژےٚ دیُتُے آزادن پننہِ شٲعری منٛز ہٲوِتھ کیٛاہ زِ اِنسان سُنٛد آدن کیٛاہ چھُ؟ آدن مطلب گوٚو آرِجن کیٛاہ چھُ، چون پتھ کال کیٛاہ چھُ، چون اصلی یُس زن موٗل چھُ سُہ کیٛاہ چھُ، ژٕ کتہِ پٮ۪ٹھ چھُکھ آمُت، ژےٚ نِش کٕم کٕم چیٖز ٲسۍ توقع عام اِنسان کران، چون آرِجن کیٛاہ اوس، چون منبع کیٛاہ اوس، ہاں؟ یہِ آزادن دیُتنَے ژےٚ یہِ ہٲوِتھ، کیٛاہ چھُ چون آدن؟ ژٕ نَے کَن تھاوہَس نادن، گۄبان چھی بار اِنسانو۔ اے اِنسان، اگر نہٕ ژٕ کَن تھاوَکھ أمۍ سٕنٛدٮ۪ن نادن، أمۍ سٕنٛدٮ۪ن آلوَن، ژےٚ چھی پانسٕے بار گۄبان۔ یہِ بار گوٚبی ژےٚ دۄہ کھۄتہٕ دۄہ، دۄہ کھۄتہٕ دۄہ، اگر نہٕ ژٕ آزاد نٮ۪ن یِمَن آلوَن کَن دِکھ، أمۍ سٕنٛز یِم کَتھٕ بوزَکھ، یِم ژےٚ أمۍ ہیٚرِ کَنۍ یَتھ نظمہِ منٛز وَننہِ۔ تھوو یاد، بہٕ کَرٕ بیٚیہِ تعلیٖم اَتھ اَکہِ پھِرِ۔ ژٕ اوسُکھ گاٹہٕ جارُک نوٗر، ژےٚ لوگُتھ نار اِنسانو، کٔرٕتھ اِنسٲنیت بدنام، ہا بے یار اِنسانو۔ محبت بٲگراوُن کیُتھ کریو نہ قۄدرتن پیدا، ژےٚ لوگُتھ دیٖن و ایٖمانس کرُن باپار اِنسانو۔ تھیو نے قۄدرتن پننٮ۪ن خزانن ٹھان مٕژرٲوِتھ، ژےٚ اوسُے بٲگرٲوِتھ کھیوٚن بنیو شاہمار اِنسانو۔ دیُتُے برٛم پننٮ۪وٕے کارو، دِوان چھُ قٕسمتٕکۍ بارو، تران چھُکھ پرٛانِوٕے تارو، لگی کتہِ تار اِنسانو۔ دِوان چھُکھ پننِسٕے باغس ژٕ موٗلن درٛوت پٔترن سگ، گرس پننِس ژٕ چھُکھ پانے کران لُرٕ بار اِنسانو۔ کوٚرُتھ فتنن فسادن ناو دیٖندٲری وطندٲری، ونان یتھ چھُکھ ژٕ بیدٲری، یہِ چھُے خُمار اِنسانو۔ یُتُے ہٲوِتھ ژےٚ آزادن چھُ کیٛاہ اِنسان سُنٛد آدن، ژٕ نَے کَن تھاوہَس نادن، گۄبان چھی بار اِنسانو۔ عبدالاحد آزادن چھِ یہِ نظم لیٖچھمٕژ، ییٚمِس مُتعلِق أسۍ گۄڈٕنیتھٕے کَتھ کٔر۔ یِتھ پٲٹھۍ کٔر اَسہِ گۄڈٕ زانہِ پٮ۪ٹھ کَتھ، پَتہٕ کٔر اَسہِ نظمہِ پٮ۪ٹھ کَتھ۔ اَتھ منٛز چھِ کینٛہہ الفاظ، پرٛانیو تارو تارُن گوٚو پرٛانٮ۪ن طریٖقن پٮ۪ٹھ عمل کَرٕنۍ، یعنی نٔوِس نہٕ مازُن کینٛہہ، نوٚو نہٕ وٕچھُن کینٛہہ، پرٛونُے وٕچھُن۔ لوٚر بار گٔے تبٲہی، موٗلن درٛوت پٔترن سگ گٔے اَپُز ہمدردی، یعنی زیوِ ہمدردی ہاوٕنۍ، مگر بُنیاد کالٕنۍ ژَکہِ أنٛدرٕ بدل کیٛاہ تام دٔلیٖل۔ تہٕ اَمہِ پَتہٕ چھِ یِمن کینٛہہ شعر تھٲیِو نَے قۄدرتن پننٮ۪ن خزانن، یِمن چھِ وضاحت کَرٕنۍ۔ یہِ چھِ ہاوُن زِ یِم شعر چھِ سانہِ کِتابہِ ہٕنٛدۍ نظم آسمانٕکۍ تارک بنان اِنسانس منٛز کَڑنہٕ آمٕتۍ، یُس زَن لیٖچھمٕژ چھِ کٔمۍ؟ عبدالاحد آزاد صٲبن۔ تہٕ یِمن شعرن منٛز چھِ ونان زِ تھایو نَے قۄدرتن ہسا تھایے، اللہ تعالیٰ ہن تھایے پننٮ۪ن خزانن ٹھانڈ مٕژرٲوِتھ، مگر یہِ انسان بیوٗٹھ اتھ شہمار بٔنِتھ پٮ۪ٹھ تہٕ أمۍ کھیوٚو پانس، أمۍ دیُت نہٕ پانس برونٛہہ کُن یِنہٕ کٲنٛسی۔ محبت بٲگراوُن کیُتھ کریو نہٕ قۄدرتن پیدا، ژےٚ لوگُتھ دیٖن و ایٖمانس کرُن باپار انسانو۔ اے انسان، ژٕ کریونکھ اللہ تعالیٰ ہن محبت بٲگراونہٕ خٲطرٕ پٲدٕ، مِلژار، سمژار، یکجہتی، بٲے بنٛدُت بٲگراونہٕ پٲدٕ، مگر ژےٚ لوگُتھ یُس ژےٚ دیٖن تہٕ ایٖمان اوسُے، اتھ لوگُتھ ژےٚ باپار کرُن۔ اچھا، امہِ نظمہِ ہُنٛد خُلاصہٕ چھُ لیکھُن پننٮ۪ن لفظن منٛز، ہیٚکِو تُہۍ لیکھِتھ۔ بیٚیہِ چھُ مضموٗن لیکھُن میٛٲنۍ وٮ۪س تہٕ میون دوس، یا لڑکی لیکھن میٛٲنۍ وٮ۪س تہٕ لڑکہٕ لیکھن میون دوس۔ گرامر لحاظ چھُ ییٚتٮ۪تھ آمُت وننہٕ پوٚت لٔگۍ۔ پوٚت لٔگۍ گوٚو یَتھ زَن أسۍ وَنان چھِ سُفِکٕس، یُس زَن پَتہٕ چھِ یِوان۔ أسۍ چھِ سابقہِ، لاحقہِ اُردوٗ منٛز وٕچھان، کٲشِر پٲٹھۍ چھِ أسۍ وَنان پوٚت لوٚگ تہٕ برٛونٛہہ لوٚگ اَتھ، ہاں؟ برٛونٛہہ لٔگِس چھِ وَنان پرِفِکٕس، پوٚت لٔگِس چھِ وَنان سُفِکٕس۔ تہٕ أسۍ تھاوو یہِ کَتھ تہِ یاد زِ اَتھ چھِ أسۍ انگریزی پٲٹھۍ پرِفِکٕس، سُفِکٕس وَنان، اُردو پٲٹھۍ چھِ سابقہِ، لاحقہِ وَنان، کٲشِر پٲٹھۍ چھِس پوٚت لوٚگ تہٕ برٛونٛہہ لوٚگ وَنان۔ پوٚت لوٚگ گوٚو پَتہٕ لَگہِ، پوٚت میٖنٕز پَتہٕ لَگہِ، ٹھیٖک چھا؟ مثال کے طور پر تُہۍ وٕچھِو، ییٚتٮ۪تھ چھُ وُن، وُن چھُ اَتھ منٛز پوٚت لوٚگ۔ یہِ چھُ لگاوُن یِمن، یِم دِن معنی۔ وَدوُن، یعنی یُس ہمیشہِ وَدان آسہِ، دَزوُن، یعنی یُس دَزان آسہِ، ژَلوُن، یعنی یُس ژَلان آسہِ، پَکوُن گوٚو یُس پَکان آسہِ، لاروُن گوٚو یُس لٲرِتھ آسہِ، گژھوُن گوٚو یُس گژھان آسہِ۔ ٹھیٖک چھا؟ گوٚو یَتھ چھُ وُن وُنُے یوت لگاوُن پٔتۍ کِنۍ۔ بَل، بَل چھُ اَتھ پوٚت لوٚگ، یعنی پَتہٕ کَنۍ لَگہِ اَتھ بَل، دٔدوَن بَل، ہاں؟ یارٕ بَل، دٔدوَن بَل گوٚو یُس دوٚدمُت آسہِ، یُس کھنڈر آسہِ۔ یارٕ بَل گوٚو ییٚتٮ۪تھ آب برونٛہہ ٲسۍ اَنان، یُس دٔریاوَس بَنٲیِتھ چھِ آسان نا، برٛانٛد ہیوٗ، تَتھ چھِ أسۍ وَنان یارٕ بَل۔ برونٛہہ کالہِ آسہٕ سانہِ ماجہِ بیٚنہِ اَتہِ پٮ۪ٹھ آب اَنان۔ اچھا، مٲر بَل، مٲر بَل چھِ بیٛاکھ أکِس جایہِ ہُنٛد ناو تہِ ٲسِتھ۔ گۄپھٕ بَل، بۄنہٕ بَل، سَمَن بَل، سَمَن بَل گوٚو ییٚتٮ۪تھ یِکوَٹہٕ سٲری سَمَن۔ تہٕ یِتھَے پٲٹھۍ چھِ یِمہٕ بَل چھِ یَتھ منٛز پوٚت لوٚگ، ہُتھ منٛز چھُ وُن۔ یہِ چھُ بَڑٕ آسان، بَڑٕ ہیٚکِو تُہۍ آرام سان کٔرِتھ۔ وۄنۍ چھِ یِم لفظ تۄہہِ کَرٕنۍ جُملَن منٛز استعمال، یُتھ یِہُنٛد نر یا مادٕ، یِم چھا نر کِنہٕ یِہُنٛد جِنٕس واتہِ اَسہِ۔ یَتھ أسۍ وَنو چھِ، یعنی یِمَن ہُنٛد تذکیٖر و تانیث چھُ اَسہِ کَڑُن۔ أسۍ بَناوو جُملہٕ، ییٚمہِ سۭتۍ یِہُنٛد کیٛاہ گژھِ، یِہُنٛد نر تہٕ مادٕ گژھِ واضح۔ یِم چھا نر کِنہٕ مادٕ چھِ، ٹھیٖک چھا؟ زوٗن، زوٗن چھےٚ خوٗبصوٗرت۔ ییٚمہِ ساتہٕ وَنہٕ زوٗن چھےٚ خوٗبصوٗرت، گوٚو یہِ کیٛاہ بَنیو؟ یہِ چھِنہٕ نر کینٛہہ، یہِ چھِ مادٕ۔ گوٚو جُملَس سۭتۍ چھِ نَنان اَمیُک جِنٕس تہِ، ٹھیٖک چھا؟ وطن، وطنُک گژھِ محبت آسُن۔ یہِ چھُ میون وطن۔ اگر یہِ چھےٚ میون وطن وَنہٕ بہٕ، تیٚلہِ بَنہِ مادٕ، مگر یہِ چھُ میون وطن۔ گوٚو یہِ کیٛاہ سا چھِ؟ یہِ چھُ، چھُ سۭتۍ بَنیو، یہِ چھُ نر۔ اچھا، گرٕ۔ بہٕ گژھٕ گرٕ، گوٚو یہِ چھُ نر۔ لول گژھِ بٲگراوُن۔ مےٚ چھُ تٔمۍ سُنٛد سَکھ لول۔ گوٚو لول تہِ چھِ نرٕے۔ وَندٕ چھُ گنٛدٕ، گوٚو یہِ چھُ نر۔ یہِ چھُ میون قلم، گوٚو یہِ چھُ نر۔ یہِ چھےٚ چٲنۍ کِتاب، چھےٚ، گوٚو یہِ چھُ مادٕ۔ شُر چھُ وَدان، گوٚو یہِ گوٚو نر۔ بُلبُل چھُ پِچھان، گوٚو یہِ گوٚو نر۔ ایٖمان گژھِ پۄختہٕ آسُن، گوٚو نر۔ ٹھیٖک چھا؟ یِتھ پٲٹھۍ نَنیو یِہُنٛد کیٛاہ آسہِ، یِہُنٛد جِنٕس کیٛاہ چھُ۔ ٹھیٖک؟ تہٕ یَتھ چھِ لاسٹَس ژینوَن دِتھ، نیاے ترٛٲیِو، ماے تھٲوِو پانہٕ ؤنۍ، پوٚز محبت بٲگرٲوِو پانہٕ ؤنۍ۔ یہِ چھِ مہجوٗرٕنۍ اَکھ مشہوٗر نظم اَکھ، یَتھ منٛز یہِ ژینوَن چھِ، یہِ چھِ بَڑٕ خوٗبصوٗرت طریٖقَس منٛز ژینوَن دِتھ زِ اَسہِ پَزِ پانہٕ ؤنۍ نیاے واے ترٛاوٕنۍ، اَسہِ پَزِ اَکھ أکِس سۭتۍ ماے یعنی محبت بٲگراوُن۔ بیٚیہِ پوٚز محبت بٲگراوُن پانہٕ ؤنۍ، اَپُز نہٕ کِہیٖنۍ۔ یوٚتام أسۍ کَتھ کَران موٗلَن درٛوت پٔترَن سَگ، تہِ پَزِ نہٕ اَسہِ کَرُن کینٛہہ، بلکہِ پَزِ اَسہِ نیاے ترٛاوُن تہٕ ماے تھاوٕنۍ پانہٕ ؤنۍ، بیٚیہِ پوٚز محبت بٲگراوُن پانہٕ ؤنۍ۔ یِتھ پٲٹھۍ سپُد یہِ ختم یہِ لیسن، یَتھ زَن ناو اوس آسمانٕکۍ تارک وَنان اِنسانَس۔ اَتھ منٛز کٔر اَسہِ سارسٕے اَتھ یُس زَن چیپٹر چھُ، اَمہِ کٮ۪ن سوالَن جوابَن مُتعلِق کَتھ۔ یہِ نظم چھِ نٔیمہِ جمٲژ ہٕنٛدٮ۪ن تہِ، بیٚیہِ یِم زَن زیرِ تعلیٖم دِلی پبلک سکوٗل سرینگرَس منٛز سٔتمہِ جمٲژ شُرۍ پَران چھِ، تِمَن تہِ چھِ یہِ نظم۔ تہٕ مےٚ چھِ وۄمید زِ تۄہہِ آسہِ یہِ سبق سمجھ آمُت۔ تہٕ اگر واقعی تۄہہِ سمجھ اوو، تیٚلہِ کٔرۍتو لایک تہِ، بیٚیہِ کٔرۍتو شیئر تہِ، بیٚیہِ ساروی کھۄتہٕ بوٚڑ چیٖز، یہِ چینل کٔرۍتو سبسکرایب، تِکیٛازِ یہِ دِیو تۄہی فٲیدٕ یِنہٕ وٲلِس پگہَس منٛز۔ تہٕ أزکِس لیکچرس منٛز اوس یُتھُے اکھ نوٚو ویڈیو لیکچر ہٮ۪تھ سپدو تۄہہِ سۭتۍ بیٚیہِ جلد مُلاقات۔ توٚتام تُہۍ تہِ أسۍ خۄدایَس حوالہٕ۔